الرجیم بسم اللہ الرحمن الرحیم بچو تو کھلو یہ پانین ترہیم جمعزنس کشمیری کتاب یو سبق اس پارون چو تا سبق شنا بدن صفائی تو پیج نمبر چو زائتر بچو بدن صفائی جرسیم خرطبین بدن مسا اور تو دور روزن بابت چھ بدن صاف تھاون ضروری اگر بدنس مال آش تحت منز چھ نک نک کیم زیوان یمن نکی نکن کیمن چھ جرسیم ونان یم چھ بیمار پھلاوان جرسیم چھ خرطبین سیت وشن ایوان خرطبین چھ اخ سینس آل بچو ام پچ اسلام چھ روت شور سچ بدن صاف تھاوان اسلم چھ سل نندری وتھان ات بوت چھلان تو سران کران بچو بدن صفائی چھ ونا تات انسان گژھ پنن بدن صاف تھاون پنن باڈی صاف تھاون اگر نہ اس پنن باڈی صاف تھاو کہین اس مچ بیمار پود گسان بچو یم سیت لکٹ لکٹ کیم زیوان جراثیم بناش تمن بچو یوتا اس صاف چھ روزو تیوتا چھ اس بیمار نش دور روزا بچو تۄہہِ آسیو پَتہ کہِ أسۍ چھِ صُبحٲے وۄتھان أسۍ چھِ اَتھٕ بُتھ چھَلان سرٛان کَران برٛش کَران صاف پَتہٕ چھِ أسۍ پَنُن برٛیک فاسٹ کَران بَچو یِتھَے پٲٹھۍ چھِ یہِ شُر أمِس چھِ ناو اَسلَم چھِ وَنان اَسلَم چھِ سُلے نِنٛدرِ وۄتھان اَسلَم چھِ سُلہِ وۄتھان نِنٛدرِ اَتھٕ بُتھ چھِ چھَلان بیٚیہِ چھِ سرٛان کَران بَچو بہٕ پَرٕ بیٚیہِ اَکہِ پھِرِ تُہۍ تھٲیِو پنٛنہِ کِتابہِ کُن نظر بدنٕچ صفٲیی جراثیم خۄرطبیٖن بدن مساق اور تہٕ دوٗر روزنہٕ باپتھ چھِ بدن صاف تھاوُن ضروٗری اگر بدنس مل آسہِ تتھ منٛز چھِ نِکۍ نِکۍ کیٚمۍ زیوان یِمن نِکٮ۪ن نِکٮ۪ن کیٚمٮ۪ن چھِ جراثیم ونان یِم چھِ بیمارِ پھہلاوان جراثیم چھِ خۄرطبیٖن سۭتۍ وٕچھنہٕ یِوان خۄرطبیٖن چھِ اَکھ ساینَسُک آل اَسلَم چھُ رُت شُر سُہ چھُ بدن صاف تھاوان اَسلَم چھُ سُلہِ نِنٛدرِ وۄتھان اَتھٕ بُتھ چھَلان تہٕ سرٛان کَران بَچو مےٚ چھِ اُمید کہِ تۄہہِ آسیو یہِ یاد تھوٚمُت اِنشاء اللہ بیٚکِس ویٖڈیوَس منٛز پَرو أسۍ اَمہِ برٛونٛٹھ بِہِو توٚتانۍ خۄدایَس حوال شُکریہ بَچو